عن معاذ رضی اللہ تعالیٰ عنہ ان النبی صلی اللہ تعالیٰ علیہ وسلم قال: یکون فی آخر الزمان اقوام اخوان العلانیہ اعداء السریرۃ، فقیل یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فکیف یکون ذلک؟ قال ذلک برغبۃ بعضہم الی بعض ورہبۃ بعضہم الی بعض۔ رواہ احمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رب کائنات سٕنٛدِ تعریٖفو پتہٕ درود سلام بر فخر دو عالم حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم۔ عربی زبٲنۍ اندر چھِ اکھ خاص کہاوت اکھ، یۄس زن پرٛٮ۪تھ کٲنٛسہِ اہلِ علمن یا اہلِ فکر انسانن بوٗزمٕژ آسہِ، سُہ گوٚو یہِ کہِ الناس علی دین ملوکہم۔ یِم زن لُکھ آسان چھِ نا، لُکن چھُ ہمیشہِ سُے طبیعت آسان، سُے مزاج آسان، یُس مزاج تہٕ طبیعت تِہنٛدٮ۪ن زِٹھٮ۪ن آسہِ۔ تِم زِٹھۍ چاہے ائمہ آسن، متولی آسن، عمرا آسن، حکمران آسن یا بادشاہ آسن۔ یِہُنٛدُے مزاج تہٕ طبیعت چھُ لبنہٕ یِوان عام لُکن اندر، عام سوسایٹی منٛز، عام معاشرس منٛز۔ اتھ سلسلس اندر ہیٚکہِ تاریخس منٛز واریاہ مثالہٕ دِتھ انسان، واریاہ مثال۔ بہٕ کرٕ اکی مملکتٕچ کتھ، تاریخ اسلامس منٛز سٮ۪ٹھاہ مشہوٗر، تِم گٔے خاندانِ بنو امیہ۔ خاندانِ بنو امیہ۔ یِمن ہُنٛد زبردست دبدبہٕ روٗد خلافت راشدہ پتہٕ۔ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ سۭتۍ گوٚو یہِ خاندان شروٗع۔ اتھ منٛز چھو تۄہہِ پَیی، اکھ زبردست گورنر تہٕ بادشاہ تہٕ زیُٹھ آو مُسلمانن ہُنٛد، حجاج بن یوسف۔ أمۍ سُنٛد ناوٕے چھُ ظُلم تہٕ بربریت۔ حجاج بن یوسف چھُ ظُلم تہٕ بربریت بھرپوٗر اَمی سۭتۍ۔ مورخ چھِ لیکھان، ییٚلہِ صُبنَس لُکھ ٲسۍ نا بیدار گژھان نِندرِ منٛز، ییٚلہِ بیدار ٲسۍ، پتہٕ ٲس ییٚمہِ آیہِ آسان ڈِسکشن، من قتل البارحہ، خبر راتھ کُس کوٚرُکھ قتل، راتھ کُس کوٚرُکھ، یُتُے یوت نہٕ کینٛہہ، ومن صلب، اما کالچن کٔمِس دِژٕکھ پھٲسۍ، یا ومن جلد، خبر کُس شخصا چھُ سُہ ییٚمِس کوڑٕ دِتِکھ۔ اَمی آیہِ سماجس منٛز، معاشرس منٛز کتھٕ آسان، تِکیازِ زیُٹھ اوس حجاج بن یوسف۔ امہِ پتن چھُ اکھ بوٚڑ ناو اتھ مملکتس منٛز، اتھ حکوٗمتس منٛز، ولید بن عبد الملک۔ ولید بن عبد الملک۔ تٔمِس مُتعلق چھُ وننہٕ یِوان زِ سُہ اوس زبردست شوقیٖن عمارتن ہُنٛد۔ بجہِ بجہِ عمارتہٕ، بجہِ بجہِ بلڈنگ اوس سُہ بناوان۔ بیٚیہِ اوس تٔمِس صنعتس کُن کٲفی شوق، کارخانہٕ لگاونُک۔ اتھ دوران چھُ یِوان وٕچھنہٕ زِ عام انسانن منٛز ٲس یِہے کتھ، ہے خبر فلٲنۍ کوتاہ لوٚگ کچنس قۭمتھ، بیڈ روٗمس کُس بیڈ آو لگاونہٕ، کُس نقشہٕ آو اننہٕ۔ یوٗرپٕکہِ کَمہِ مُلکُک نقشہٕ تہٕ کۄس ڈِزاین آیہِ أنٛدرٕ؟ عموٗمی طور ولید سٕنٛدِس دورس منٛز ٲس معاشرس منٛز یِہے کتھ مشہوٗر۔ صبح شام اوس آسان یِہوے ڈِسکشن، یا فلٲنۍ ہسا بنووُے فلٲنۍ کالنی منٛز زبردست مکان، یا تٔمۍ ہسا لٲگٕے تتھ 2، 4، 5 کرور، اکھتُے ہسا آو نقشہٕ فلٲنۍ جایہِ پٮ۪ٹھ۔ بس یُتُے اوس آسان بحث۔ امہِ پتہٕ آو بیٛاکھ بادشاہ اکھ امی خاندانُک، ییٚمۍ سُنٛد تۄہہِ بارہا ناو آسِوٕ بوٗزمُت، سُہ گوٚو سلیمان، سلیمان بن عبد الملک۔ أمِس مُتعلق چھُ، أمِس اوس کھٮ۪ن چٮ۪نُک زبردست شوق، یتھ أسۍ وازوان ونو۔ زبردست شوقیٖن اوس، کالہٕ اوس اکھ ڈِش کران ٹیسٹ تہٕ صُبنس بیٛاکھ ڈِش۔ امیُک اوس یہِ زبردست شوقیٖن۔ امہِ علاوٕ اوس أمِس گٮ۪ونُک، گِنٛدنُک زبردست شوق۔ دَپان، اگر أسۍ اَمہِ ساتہٕ معاشرس، پوٗرٕ سماجس نظر ترٛاوو، یِہوٚے کتھا ٲس۔ کھٮ۪ن چٮ۪نُک، یا فلٲنۍ ہسا کوٚر راتھ بٔچی نکاح، تتہِ ہسا ٲس نِشٲنۍ، تتہِ ہسا ٲس کیچمنٹ یا تھپھ، تتہِ سا آو تقریباً 5 کوینٹل ماز مارنہٕ۔ عموٗمی طور اوس یہِ کھٮ۪ن چٮ۪نُک، کُس وازٕ چھُ زبردست رنان، کٔمِس وازس چھِ زیادٕ ڈِمانڈ۔ بس یِہے کتھا ٲس۔ یِژٕے یوت نہٕ کینٛہہ، بیٚیہِ اوس یہِ گٮ۪ونُک، درٛۄکنُک نہ، مٲنٛزِ راتھ پٮ۪ٹھ کُس اوس، فلٲنۍ اوکیجنس پٮ۪ٹھ تہٕ فلٲنۍ محفلہِ منٛز کُس اوس گٮ۪وان۔ امہِ پتہٕ چھِ تۄہہِ پَے، اکھ انقلاب آو، اکھ انقلاب۔ امی خاندانُک حضرت عمر ابن عبدالعزیز رحمۃ اللہ، مزاجی بدلیو، طرزِ کلامٕے بدلیو، طرزِ تکلم بدلیو، طرزِ سوچ بدلیو۔ تِکیازِ عمر ابن عبدالعزیز اوس پانہٕ سٮ۪ٹھاہ تقویٰ شعار، سٮ۪ٹھاہ پرہیزگار۔ عمر بن عبدالعزیزس اوس پروردگارن سٮ۪ٹھاہ خوفِ خۄدا دِلس منٛز ترٛوومُت۔ لُکن تہِ بدلیو طبیعت، لُکن تہِ بدلیو مزاج۔ ییٚلہِ أسۍ أز پننِس یتھ سماجس، پننِس معاشرس پٮ۪ٹھ نظر، یِمن سارنٕے طبیعتن تہٕ مزاجن ہُنٛد چھُ رژھا رژھا اَسہِ لبنہٕ یِوان۔ جمعہ دۄہ یِمو واز بوزنہِ تہِ، یا ہسا چھُ مولوی صٲبس فلٲنۍ کتھِ پٮ۪ٹھ ضروٗری کتھ کرٕنۍ۔ یہِ واز بوزنُک طبیعت تہِ چھُ، اتھ منٛز تہِ چھُ اَسہِ مُقابلہٕ۔ یا فلٲنۍ مولوی صٲب چھُ یِتھ پٲٹھۍ پران، فِستٲنۍ مُفتی صٲب چھُ یوٗت زانان۔ یہِ چھُ اَسہِ مزاجس منٛز رژھا۔ کھٮ۪ن چٮ۪نُک تہِ چھُ مزاج، گِنٛدنُک درٛۄکنُک تہِ چھُ مزاج، تعمیٖراتن تہٕ بلڈنگن ہُنٛد تہِ چھُ مزاج۔ ظلم و بربریت چھِ پننِس انتہا درجس پٮ۪ٹھ۔ یُس یہِ مزاج چھُنہ، أمۍ نہ تھٲے أسۍ یور، نہ تھٲیِن ہور۔ خیال تھٲیزیو، مےٚ پوٚر تۄہہِ برونٛہہ کنہِ اکھ حدیث مبارک۔ یہِ چھُ امام احمد ابن حنبل کران روایت، مُسند احمدس منٛز چھُ درج حدیث مبارک۔ روایت چھُ اتھ کران حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ نظر دیٖزیو، دِل چہِ تختی پٮ۪ٹھ نیٖزیو یہِ حدیث مبارک تُہۍ لیکھِتھ، أسۍ سٲری۔ فرمو حضرت رسول کائنات صلی اللہ تعالیٰ علیہ وسلم، یکون فی آخر زمان، ٲخر زمان آسہِ، ٲخر وقت آسہِ ییٚمہِ دُنیاہُک۔ فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم، اقوام اخوان، تُہۍ وٕچھوکھ اقوام، پتہٕ وٕچھوکھ افراد تہِ، یِم بظٲہِر آسن پانہٕ ؤنۍ بٲے بنٛدُت۔ بظٲہِر کیٛاہ آسہِ؟ بظٲہِر آسہِ خٲر سگٲلی ہُنٛد مزاج، خٲر سگٲلی ہُنٛد جذبہٕ۔ ہے، بہٕ چھسے ژےٚ دوس، بہٕ چھسے ژےٚ رفیٖق، بہٕ چھسے ژےٚ شفیٖق۔ یہِ چھِ مومِن سٕنٛز مِثال۔ فرموو نا حضرت رسول کائنات صلی اللہ علیہ وسلمو، یہِ مُسلمان کُس گوٚو؟ المسلم من سلم المسلمون من لسانه ويده۔ مُسلمان گوٚو سُہ، ییٚمِس نِش بیٛاکھ آسہِ محفوٗظ، تٔمۍ سٕنٛدِس زیٚوِ نِش تہِ تہٕ تٔمۍ سٕنٛدِس اَتھَس نِش تہِ۔ پتہٕ فرموو حضرت رسول پاک صلی اللہ علیہ وسلمو، تہٕ مومِن گوٚو سُہ، من أمنه الناس، ییٚمِس نِش لُکھ امن حٲصِل کرن، اطمینان حٲصِل کرن، یِہُنٛد مال تہِ آسہِ محفوٗظ، یِہُنٛد جاداد تہِ آسہِ محفوٗظ، یہِ چھُ مومِن۔ مگر ییٚتہِ فرموو حضرت رسول پاک صلی اللہ علیہ وسلمو حضرت معاذ ابن جبلس، یہِ ٲخری دُنیا کیٛاہ آسہِ، یہِ وقت کیٛاہ آسہِ، ٲخر زمانٕچ مثال کیٛاہ آسہِ؟ فرموو پیغمبر صٲب صلی اللہ علیہ وسلمو، تُہۍ وٕچھوکھ واریاہ اقوام تِم، یِم بظٲہِر دوستی ہٕنٛدۍ فٲصلہٕ آسن کران، دوستی متعلق، معاہدن متعلق ڈسکشن آسن ٹیبلن پٮ۪ٹھ کران۔ مگر فرموو حضرت رسول کائنات علانیہ، یہِ آسہِ اعلان صرف، یہِ آسہِ اناؤنسمنٹ صرف، یہِ آسہِ دِکھاو صرف۔ فرموو حضرت پیغمبر خدا صلی اللہ علیہ وسلمو، أعداءه السريرة، أنٛدرۍ آسہِ یِمن اکھ أکۍ سٕنٛز عداوت، دُشمنی۔ یِم آسن نہٕ اکھ أکِس مُتعلق خٲر کانٛچھان، قطعاً آسن نہٕ یِم خٲر کانٛچھان۔ یِم آسن شر پسند، یِم آسن شر کانٛچھان۔ بلکہ فرموو حضرت رسول پاک صلی اللہ علیہ وسلمو، ٲخر زمانٕچ اکھ مثال یہِ، تۄہہِ اگر کانٛہہ عزت آسیو کران، عزت، احترام، سلام آسیو کران، خیال تھٲیزیو، تُہُنٛد عزت احترام کیٛازِ چھُ کرنہٕ یِوان یتھ سماجس منٛز؟ مُمکِن چھُ لُکھ آسن تُہنٛدِ شرٕ نِش یژھان محفوٗظ روزُن۔ اصل ٲسِو تُہۍ شر پسند، تۄہہِ نِش آسہِ نہٕ خٲرٕچ اُمید۔ اما پیغمبر خدا صلی اللہ علیہ وسلم کِتھ کٔنۍ تصویٖر کھینچان ییٚمہِ وقتٕچ، یتھ وقتس منٛز بہٕ ہٮ۪نہٕ آس، یتھ وقتس منٛز مےٚ پروردگارن یہِ صلٲحیت شاید عطا کٔر زِ بہٕ چھُس خداے سٕنٛز کتھ ونان، خداے سٕنٛز رسوٗل سٕنٛز کتھ ونان۔ امہِ مزاج نِش ہٮ۪کہٕ نہٕ بہٕ فرشتہٕ صفت بٔنِتھ الگ روٗزِتھ۔ یہِ مزاج چھُ اَسہِ سارنٕے۔ یتھ أسۍ پننِس اردوَس منٛز ونان چھِ، "منہ میں رام رام، بغل میں چھری۔" یہِ آسہِ طبیعت اقوامن ہُنٛد، حکمرانن ہُنٛد، عمران ہُنٛد، ائمن ہُنٛد، خطیبن ہُنٛد۔ یہِ آسہِ مزاج تمام لُکن ہُنٛد۔ میانیو ٹاٹھیو، توجہ سان چھِ سمجھنٕچ ضروٗرت۔ یہِ کُس مزاج چھُ وٕنکیٚس دُنیاہَس منٛز لبنہٕ یِوان؟ سون حرمین، سون حرمین۔ خداوند کریم سُنٛد گرٕ خانہ کعبہ۔ نبی صٲبنہِ ٲخری جاے مدینہ منورہ، حرمین۔ مگر ییٚلہِ وٕچھان چھِ ٹیبلس پٮ۪ٹھ کم کتھ چھِ گژھان، کمن سۭتۍ چھِ کتھ گژھان، کمہِ آیہِ چھِ کتھ کرنہٕ یِوان۔ ییٚلہِ یہِ مزاج حرمینن ہٕنٛدۍ خادمین آسن تھاوان، یِہوٚے مزاج چھُ عموٗمی طور اُمت مسلمس منٛز لبنہٕ یِوان۔ بہرحال چھِ واضح تِم حالات، یِم حالات وٕنکیٚنَس سٲرسٕے دُنیاہَس منٛز اَسہِ برونٛہہ کَنہِ چھِ۔ مگر اَمہِ باوجوٗد أسۍ چھِنہٕ واضح پنٛنِس مِزاجَس منٛز کینٛہہ، پنٛنِس طبیعتَس منٛز کینٛہہ، پنٛنِس فٲصلَس منٛز کینٛہہ، پنٛنِس ڈِسکشنَس منٛز کینٛہہ، واضح چھِنہٕ أسۍ کینٛہہ۔ یہِ چھُ مُبہم مِزاج، ان اوبویس مِزاج، غٲر واضح مِزاج۔ یہِ مِزاج چھُ اَسہِ پرٛٮ۪تھ کُنہِ جایہِ لَبنہٕ یِوان، سٲنِس گَرَس منٛز تہِ، سٲنِس سماجَس منٛز تہِ، سٲنِس معاشرَس، سانہِ مسجد منٛز، سٲنِس خانقاہَس منٛز، سٲنِس درسگاہَس، دارالعلومَس منٛز۔ دۄن مُفتی صٲبَن چھِنہٕ پانہٕ ؤنۍ، ییٚلہِ وۄنۍ اینوَل کانفرنس آسہِ، تَمہِ ساتہٕ آسان اَکھ أکِس لَرِ لوٚر بِہِتھ۔ دۄن مولوی صٲبَن چھُنہٕ پانہٕ ؤنۍ مِزاج رَلان کینٛہہ۔ یِم آسان تَمی ساتَن، ییٚمہِ ساتَن یِمَن کُنہِ ساتہٕ آسہِ کینٛہہ کلمات پَرٕنۍ، پھۄکھ دیُن۔ مگر عموٗمی طور چھِ دِلن منٛز زبردست کدوٗریت، دِلن منٛز چھِ نفرت۔ یہِ نفرت چھِ ہیٚرمِس پیمانس پٮ۪ٹھ وٕنکیٚس لبنہٕ یِوان، ہیٚرمِس پیمانس۔ چیٖن چھُ چوٗنٛکہِ اکھ بوٚڑ طاقت وٕنکیٚس، چھُنہٕ حظ؟ چیٖنس چھِ اکھ ہسٹری، اکھ تاریٖخ اکھ۔ چیٖن چھِ سِوِلایزیشن اکھ، تہذیٖب اکھ۔ ییٚلہِ یہِ تہذیٖب وٕچھان، أسۍ چھِ پتہٕ ہندوستانٕچ دریائے سِنٛدٕچ تہذیٖب تہِ وٕچھان، عراقٕچ تہذیٖب، مصرٕچ تہذیٖب۔ یِم چھےٚ پرٛانہِ تہذیٖب۔ یِم چھےٚ تِم تہذیٖب، ییٚمہِ ساتہٕ نہٕ أزِچ یہِ تہذیٖب، یِم نہٕ آز پانَس مہذب وَنان، تِم ٲسۍ نہٕ نٔنی تاریٖخَس منٛز، تِمَن اوس نہٕ وجوٗدٕے تاریٖخَس منٛز۔ یہِ امریکہ اوس نہٕ ویوٚدُے، یہِ چھُ کولمبسن ویٚدِ کوٚڑمُت، چھُنہ؟ یہِ تہذیٖب کِتھ کٔنۍ آیہِ فارسس؟ یِم چھِ اورٕ یورٕ ژٔلمٕتۍ لُکھ، پریشانہِ حال، تہٕ پتہٕ بسے کُنہِ جایہِ۔ نتہٕ اوس نہٕ توٚتام جغرافیہس منٛز یِہُنٛد زیادٕ وجوٗد کینٛہہ۔ چیٖن چھِ اکھ تہذیٖب اکھ، بہرحال۔ مےٚ آو یہِ ذہنس منٛز، اس لیے اتھ تہذیٖبس چھُ اکھ لٹریچر اکھ، اکھ ادب اکھ۔ چیٖنس نہ، یہِ چھُنہٕ ضروٗری کینٛہہ یِم اتھ ادبس منٛز کہاوت آسن، کتھٕ آسن یا حکایات آسن، تِم حکایات چھِ اسہِ بوزنہِ یا تِم چھِ اسہِ عملاونٕچ ضروٗرت۔ مگر دُنیاہس منٛز ییٚتنس تہِ تۄہہِ کانٛہہ کتھا میلہِ، بیٚیہِ دیُت چیٖنن بہرحال وٕنکیٚنس ثٲبت تہِ کٔرِتھ، یہِ چھُ اکھ آلٹرنیٹ پاور اکھ، چھُنہٕ حظ؟ أمۍ دیُت مُقابل پرٛٮ۪تھ جایہِ۔ مطلب، مُسلمان قوم چھُ واریاہ بوٚڑ قوم، واریاہ بوٚڑ، مگر اَسہِ ہیوٚک نہٕ پنٕنۍ ایگزسٹنس دُنیاہس منٛز ثٲبت کٔرِتھ۔ أسۍ چھِ وٕنکیٚنس، واضح چھُنہٕ، یعنی صورت حال کۄس آیہِ درپیش، کتہِ آیہِ کیٛاہ صورت حال، چاہے یہِ غزہس منٛز چھُ، چاہے یہِ کٔشیٖرِ منٛز چھُ، یا بیٚیہِ کُنہِ جایہِ، پوٗرٕ مُسلِم دُنیا چھُنہٕ واضح کینٛہہ۔ تۄہہِ کیٛاہ چھُ محسوٗس گژھان؟ تُہۍ کیٛاہ چھِو سمجھان؟ یا تُہۍ چھِوا تی سمجھان یہِ واشنگٹن سمجھان چھُ؟ تُہۍ چھِوا تی سمجھان یہِ ماسکو سمجھان چھُ؟ کِنہٕ ریاضس منٛز چھُ سونٛچ بدل، تتہِ چھِ ڈسکشن بدل، تتہِ چھُ احساس بدل؟ چیٖنی تہذیٖبن چھِ اکھ مثالہ اکھ پننِس اتھ لٹریچرس منٛز بیان کٔرمٕژ۔ سۄ بوٗزِو تُہۍ، یتھ پوٗرٕ موضوعس سۭتۍ چھِ بڑٕ اتھ اکھ ہم آہنگی اکھ، اکھ میچ اکھ۔ بادشاہن وُچھ خواب۔ یہِ چھِ حکایت۔ کمہِ لٹریچرٕچ؟ چیٖنی لٹریچر۔ بادشاہن وُچھ خواب۔ خوابس منٛز وُچھُن پننِس اتھ بیڈ روٗمس، پننِس اتھ بیڈ روٗمس وُچھُن تالوس اویزان اکھ لومڑی اکھ۔ خواب چھُ نفسیات بہرحال۔ اور ییٚلہِ أسۍ خوابُک تذکر کرو، اَسہِ پیٚیہِ حضرت یوسف علیہ السلام یاد۔ ییٚلہِ أسۍ خواب وٕچھو، اَسہِ چھُ یاد پٮ۪وان محمد رسول اللہ۔ ییٚلہِ تِمو فرمو، اکھ حصہٕ چھُ خواب مومن سُنٛد نبوت کہِ وحیُک۔ چھُنہ؟ کُنہِ ساتہٕ ہیٚکہِ یہِ پریشٲنی ٲسِتھ۔ اَسہِ چھِ اکثر پریشٲنی آسان۔ سٲنۍ خواب چھِ اکثر آسان، وۄنۍ زن چھِ اَسہِ مُفتی صٲب، مولوی صٲب زبردست دِلاسہٕ دِوان، پتہٕ چھِ یِم زبردست اَمیُک وَنان تعبیٖر وٲبیٖر۔ عموٗمی طور چھِ سٲنۍ خواب آسان پریشان خیالی۔ چھُنہٕ آسان معنی خیز چھُنہٕ آسان۔ کانٛہہ تہِ اِنسان ہیٚکہِ معنی خیز خواب کُنہِ وِزِ وٕچھِتھ۔ بیٚیہِ وَنو بہٕ تۄہہِ بیٛاکھ چیٖز، فرمو حضرت رسول پاک صلی اللہ علیہ وسلم، فرمووُکھ، ترٛٮ۪ن شخصن ہُنٛد دُعا چھُنہٕ زٕہٕنۍ رد گژھان۔ ترٛٮ۪ن شخصن۔ اکھ گوٚو سُہ، ییٚمِس پٮ۪ٹھ ظُلم گوٚو، ییٚمِس پٮ۪ٹھ، یہِ وٕچھزیو نہٕ یہِ کتھ مذہبس سۭتۍ چھُ تعلق تھاوان۔ اگر أمِس پٮ۪ٹھ ظُلم گوٚو، أمِس درٛاو آہ ذہنہٕ منٛز، ٲسہٕ منٛز درٛاس آہ، یہِ ہیٚکہِ برباد کٔرِتھ سٲرسٕے۔ کیٛازِ خۄدا صٲبن فرمو، أمۍ سٕنٛدِس آہس تہٕ واہس درمیان چھُنہٕ کٕہٕنۍ پردٕ خۄدایس تٔمِس۔ گوٚو اکھ اِنسان، ییٚمِس پٮ۪ٹھ کیٛاہ گوٚو؟ کیٛاہ حظ گوٚو؟ بیٚیہِ فرمو رسول پاک، مول موج کرِ وۄتھِ وٲنٛجہِ پننِس اولادس خٲطرٕ دُعا۔ فرمو رسول پاک صلی اللہ علیہ وسلم، اتھ دُعاہس تہٕ خۄدایس درمیان چھُنہٕ کٕہٕنۍ پردٕ۔ کٔژ حظ دُعا گٔے؟ بیٚیہِ فرموو حضرت رسول پاک صلی اللہ علیہ وسلمو اکھ عدل کرن وول، انصاف کرن وول زیُٹھ۔ یہِ بادشاہ آسہِ، یہِ امیر آسہِ، یہِ امام آسہِ، عدل وول، انصاف وول۔ فرموو رسول پاک، ییٚلہِ یہِ قومس متعلق کینٛہہ دعا کرِ، فرموو پیغمبر، سُہ دعا گژھِ نہٕ پروردگار سٕنٛزِ بارگاہہِ منٛز زٕہٕنۍ تہِ رد۔ چیٖنُک بادشاہ شاید چھُ عدل پرور، انصاف پسند۔ أمۍ کیٛاہ وُچھ خوابس منٛز؟ کتہِ وُچھن؟ پننہِ بیڈ روٗم پٮ۪ٹھ۔ أمۍ کوٚر اعلان پوٗرٕ مملکتس منٛز، پوٗرٕ سلطنتس منٛز، پوٗرٕ معاشرن، سماجن آیہِ شیٚچھ دِنہٕ، ہے، بادشاہن ہسا وُچھ خواب، یہِ چھُ پریشان۔ أمِس ہسا باسیو، یہِ چھُ معنی خیز خواب۔ کانٛژھا ییٖتو، سُہ ؤنۍتو أمِس خوابُک تعبیٖر۔ خوابُک تعبیٖر چھُ اکھ علم اکھ، چھُنا؟ أسۍ پرون پنُن علامہ ابن سیرین۔ ییٚلہِ أسۍ قرآن یژھو پرُن، أسۍ پرو حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمِس یوسف علیہ السلامس پروردگارن خوابن ہٕنٛدِ تعبیٖرُک علم اوس دیُتمُت۔ بادشاہس تہِ کر پیوٚو یاد، مےٚ ہا چھُ کُس تام جیلس منٛز ترٛوومُت، ییٚلہِ تٔمۍ خواب وُچھ۔ یی چھا قرآن؟ ہے، کر حض پیوٚو بادشاہس خیال؟ حضرت یوسف چھُ مظلوٗم جیلس منٛز، یہِ چھُنہٕ کُنہِ درجے کُنہِ جایہِ، أمِس چھِنہٕ کانٛہہ عدالت پرٛژھٲنی۔ اما اگر بادشاہس خیال آو، یہِ آوُس تیٚلے، ییٚلہِ أمۍ کیٛاہ وُچھ؟ خواب۔ بادشاہن وُچھ خواب، یہِ چھُ اعلان کران، یا کانٛژھا چھا یُس مےٚ اتھ خوابس کیٛاہ ونہِ؟ تعبیٖر۔ وۄنۍ چھُنہ، یہِ چھُ ژھوٚر آسان، چھُنہ ژھوٚر۔ مےٚ اوس وٕنی نفرا اکھ ونان ییٚتہِ نَسن، دوٚپُن، "ژےٚ چھِ حض پتہ، ییٚتہِ چھِ واریاہ دُکاندار، وۄنۍ کار چھُ کمٕے پہن۔ بیٚیہِ چھُنہ اللہ تعالیٰ ٹاسس پٮ۪ٹھ ٹاس، چھُنہ حض؟ دپان یِمو ہسا لوگ وۄنۍ سوٗدی کار کرُن، یِتھ پٲٹھۍ یہوٗدۍ ٲسۍ نہ کران مدیٖنہٕ کِس مارکیٹس منٛز۔ ہے، أسۍ ہا دِمو تۄہہِ ییٖتیٛاہ پونٛسہٕ، تۄہہِ چھُو یوٗت اورٕ واپس دیُن۔" ییٚتہِ چھِ واریاہ دُکاندار، بوٗزُم، یِمو لوگ وۄنۍ انفرٲدی طور سوٗدی بینک قٲیِم کرُن۔ اللہ تعالیٰ کٔرِن امہِ حرام نِش اَسہِ حفاظت۔ پروردگارس منٛگو، پروردگارا، پرٛٮ۪تھ کٲنٛسہِ کر پننہِ پننہِ ڈیرٕ سیر۔ یِم گٔے ظُلمٕکۍ اَتھٕ، یُس سوٗد خار آسہِ، یہِ گوٚو یہوٗدیتُک مِزاج۔ یِم پنجہِ چھِ، یِم پنجہِ چھِنہٕ زٕہٕنۍ تہِ اِنسانس یَلہٕ ترٛاوان۔ چھُ تعاقب کران ہمیشہِ اِنسانس۔ یہِ بینک آسہِ، یہِ انفرٲدی طور کانٛہہ سوٗد خار آسہِ۔ زکاتُک بنٲیِو اصوٗل، خٲراتُک بنٲیِو اصوٗل، مدتُک بنٲیِو اصوٗل، دِلس منٛز یِیَو اکھ رحم اکھ۔ اکھ رحمت اکھ گژھِ قٲیِم سٲرسٕے سماجس منٛز۔ سٲری لوٗکھ درٛاے ہے بادشاہس نِش، کرو کینٛژھا انعام حٲصِل۔ اکھ چھُ اکہِ آیہِ خوابس تعبیٖر ونان، بیٛاکھ چھُ اکھ پریشان حال گرٛوستا اکھ اوس گامُک نا۔ تۄہہِ چھا سمجھ یِوان؟ تٔمۍ دوٚپ، ہے، مےٚ تہِ حض چھُ تھوڑا یہِ الف بے تھوڑا پتہ، تہٕ بہٕ تہِ گژھٕ ہا، بہٕ تہِ آزماوٕ ہا قٕسمت۔ بادشاہن اوس اعلان کوٚرمُت، اگر مےٚ کانٛہہ خوابُک تعبیٖر وَنہِ، یُس تعبیٖر مےٚ دِلس محسوٗس گژھِ، یہِ چھُ صحیح تعبیٖر، تٔمِس دِمہٕ بہٕ سٮ۪ٹھاہ بوٚڑ انعام۔ یہِ کِسان آو اَکہِ جنگلہٕ مٔنٛزۍ برونٛہہ کُن وٕچھُن سۄرُپھ۔ یہِ تھٲیزیو وۄنۍ یاد، یہِ کۄس کہاوت چھِ؟ چیٖنی کہاوت۔ یاد روٗدا اَسہِ سارنٕے؟ یہِ چھا کانٛہہ مُسلمانن ہٕنٛز کہاوت؟ پگاہ ؤنِو تُہۍ، یہِ کیٛاہ اوس مولوی صٲب وَنان؟ کہاوت کۄس چھِ یہِ؟ چیٖنی کہاوت۔ یہِ چیٖنی لِٹریچرٕچ اکھ کہاوت، سانیو علماہو تہِ چھِ یہِ بیان کٔرمٕژ۔ یا سۄرپھا اکھ آو، یِم ٲسۍ یِم ناگِن، یِم ٲسۍ نا یِم سۄرپھ پرست، سۄرپھن ہٕنٛز عبادت۔ کٔشیٖرِ ہٕنٛز اکھ بٔڑ تٲریٖخ چھِ سۄرپھن ہٕنٛدِس عبادتس پٮ۪ٹھ۔ اکھ بٔڑ تاریٖخ اکھ۔ یہِ تہِ چھُ اکھ بُت پرستی ہُنٛد اکھ آسپیکٹ اکھ، اکھ مِزاج اکھ۔ خٲر، سۄرپھا اکھ آس دیوتا بٔنِتھ، دوٚپنس، "ہے، کیٛاہ سا بایا، کوٚت؟" دوٚپنس، "ہے، کِہیٖنۍ، بادشاہس اوسُم تعبیٖر وَنُن۔" دوٚپنس، "تعبیٖر؟" دوٚپنس، "ژٕ کَتہِ ہٮ۪کَکھ ؤنِتھ؟ تعبیٖر وَنے ژےٚ بہٕ، تعبیٖر وَنے، مگر یہِ ژےٚ اورٕ انعام میلی، تَمیُک نٮ۪صٕف گوٚو مےٚ۔" دوٚپنس، "مُجرا، بہٕ چھُس۔" دوٚپنس، "گژھ بادشاہس ؤنۍ زِ، یُس یہِ لومڑی چھےٚ نا چٲنِس اَتھ، اصل ہسا چھُ وٕنکیٚن یَتھ سماجس منٛز سٲری چال باز، شٲطِر، بدمِزاج، کٲنٛسہِ چھُنہٕ کٲنٛسہِ سۭتۍ برابردی کینٛہہ۔ بس برونٛہہ کنہِ اکھ تہٕ پتہٕ کنہِ بیٛاکھ۔ مزاج چھُے بدل۔ یہِ مزاج ہیٚکہِ یتھ قومس وٲران کٔرِتھ، برباد کٔرِتھ۔ یتھ نہٕ کانسٹنٹ طبیعت آسہِ، یتھ مزاجس نہٕ کانسٹنٹ، یہِ حظ یہِ کنسسٹنسی آسہِ، یتھ ونو تسلسل۔ تسلسل۔ چاہے ژٕ غریٖب چھُکھ، چاہے أمیٖر چھُکھ، چاہے پتھر پیومُت چھُکھ، چاہے ژٕ آسمانس سۭتۍ چھُکھ، چون مزاج گژھِ نہٕ دیٖن کہِ حوالہٕ بدلُن کینٛہہ، قوم کہِ حوالہٕ بدلُن کینٛہہ۔ قومی حالات گژھنَے ژےٚ مدِ نظر آسٕنۍ۔ ژٕ گژھکھ محسوٗس کرُن کیٛاہ چھُ گژھان۔ یہِ گژھان چھُ، مےٚ چھُنہٕ پننہِ چوٗلُک خیال کینٛہہ، مےٚ چھُ پننہِ مستقبلُک خیال، مےٚ چھُ پننہِ فیوٗچرُک خیال۔ دوٚپنَس، یا چاپلوٗسی چھے عام یَتھ سماجَس منٛز، ییٚتہِ ژٕ حکوٗمت کران چھُکھ۔ ہٮ۪س کر۔ وۄنۍ ییٚمہِ ساتہٕ یہِ بادشاہَس نِش آو، أمۍ کیٛاہ ووٚن وۄنۍ؟ ایکارڈنگلی ووٚنُن نا یی۔ ہے، تۄہہِ چھِ حظ توجہ؟ ایکارڈنگلی کیٛاہ ووٚنُن؟ آ، دوٚپنَس، ہے، ییٚتہِ ہسا چھِ چاپلوٗس سٲری، یہِ چھُ چاپلوٗسی ہُنٛد وٕنکیٚس سماج تہٕ معاشرٕ، ییٚتہِ ژٕ حکوٗمت کران چھُکھ۔ ہٮ۪س کر، انٹیلیجنس کرُن متحرک، مضبوٗط۔ بادشاہس آیہِ یہِ تعبیٖر سٮ۪ٹھاہ پسنٛد۔ اَمہِ پتہٕ ییٚلہِ یہِ انعام ہٮ۪تھ آو نا، وۄنۍ کَتہِ چھُ انعام أمِس دیُن؟ ہے، نٮ۪صٕف کٔمِس چھُس دیُن؟ چھُس نا أمِس دیُن، أمِس دیوتہس پننِس۔ مگر أمۍ بدلٲو وَتھٕے۔ أمۍ دوٚپ، تا آیہِ کتھا تہٕ گٔیہِ کتھا، مۄکلیو۔ بدلٲوٕم وَتھ۔ اوہو ہو ہو۔ ییٚتہِ چھِ کۭتیٛاہ وَتھ بدلاوان۔ امانتس کران خیانت۔ اَسہِ کُس طبیعت چھُنہٕ، اَسہِ کُس مزاج چھُ، یَتھ مزاجس منٛز صرف منفی اپروچ، صرف منفی اپروچ۔ آہا ہا ہا۔ تَوَے وَنیو علامہ اقبالن، أمِس غلامس پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ، بھروسہٕ چھُنہٕ کینٛہہ۔ سُہ مغلوب انسان چھُنہٕ، أمِس پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ۔ أمِس پٮ۪ٹھ ہٮ۪کو نہٕ زٕہٕنۍ تہِ بھروسہٕ کٔرِتھ۔ اچھا، مگر وُنہِ گوٚو رٮ۪تھٕے، أمۍ وُچھ دوٚیِم خواب۔ کٔمۍ؟ وۄنۍ کٔمِس ژھانٛڈِ یہِ؟ یا أمۍ کِسانَن اوس نہٕ پنٛنہِ علمہٕ یہِ ووٚنمُت۔ أمۍ دوٚپ، ہے، وۄنۍ ہے پریشان گوٚوُس بہٕ اَتہِ، مَتھنہٕ یِم۔ مےٚ وۄنۍ پھاسہِ کوٗٹِس کھالان۔ وۄنۍ کیٛاہ بَنہِ؟ یا بیٚیہِ اَمی وَتہِ، یہِ چھُ ہُمِس ژھانٛڈان نا پنٛنِس أمِس دیوتَس۔ چھُنہ؟ آلو آلو کوٚرنَس تہٕ مۄخصر درٛاو یہِ واجہِ کِنۍ نٮ۪بر۔ زِ وَن سا بایا، پٔتِم کَتہِ تھوٚوُتھ؟ دوٚپنَس، سُہ چھُ مےٚ اَتہِ اَمانَت۔ آ، دوٚپنَس، وۄنۍ؟ دوٚپُس، بادشاہَن چھُ خواب وُچھمُت۔ دوٚپنَس، کیٛاہ خواب؟ نہ حظ، بادشاہَن چھُ خواب وُچھمُت پنٛنِس بیڈَس یا بیڈ روٗمَس بالکل تالوَس کِنۍ تلوار رَزِ گٔنٛڈِتھ۔ تلوار نا تلوار۔ دوٚپنَس، ہو، دوٚپنَس، افسوٗس۔ دوٚپنَس، بادشاہَس وۄنۍ ہٮ۪س کر، أنٛدرٕ تہِ کر ہٮ۪س، نٮ۪برٕ تہِ کر ہٮ۪س، دُشمن چھُ وٕنکیٚنَس کھڑا۔ ژےٚ چھے جنگی حالات، ژٕ چھُکھ جنگی حالاتن منٛز ہٮ۪نہٕ آمُت۔ تلوار چھِ آویزان۔ تۄہہِ چھا توجہ؟ میانیو ٹاٹھیو، حالات کم آسن، کم نہ آسن، مومن چھُ مومن۔ ہے، ٹھیٖک چھا حظ؟ مومن کیٛاہ چھُ؟ ٲخر زمانٕچ مثال چھُسو بہٕ دِوان تۄہہِ، حدیث مبارک فرمو حضرت رسول پاک صلی اللہ علیہ وسلم۔ ہے، یِم آسن اعلان کران دوستی ہُنٛد، رفاقتُک، خٲر سگٲلی ہُنٛد، مگر اندر آسہِ نہٕ تہِ۔ یہِ آسہِ ٹیبلس پٮ۪ٹھ، مگر ییٚلہِ الیکشن لڑُن آسہِ، تَمہِ ساتہٕ آسہِ کتھ بدل، تَمہِ ساتہٕ آسہِ نیریٹِو بدل، تَمہِ ساتہٕ آسہِ مزاج بدل۔ ییٚلہِ پالیسی بناوٕنۍ آسہِ، تَمہِ ساتہٕ آسہِ طبیعت بدل۔ فرمو رسول پاکس منٛز ٲخر زمانٕچ بیٛاکھ نِشٲنی، یہِ وٕچھزیو، یہِ چھُ مسلم شریفس منٛز حدیث، ابو ہریرہ کران روایت۔ کُس حظ کران روایت؟ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان، فرمو رسول پاکس منٛز، والذی نفسی بیدہ، فرمو پیغمبر کائنات صلی اللہ علیہ وسلم، قسم چھُم تٔمِس پروردگار سُنٛد، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز نبی صٲبُن جانِ اطہر چھُ۔ لا تذهب الدنيا حتى يأتي على الناس يوم، یوٚتام نہٕ یِم لُکھ وٕچھن سُہ دۄہ، سُہ دۄہ وٕچھن یِم لُکھ۔ تِم حالات وٕچھن یِم لُکھ، لا یدری قاتل فیما قتل، قٲتلس آسہِ نہٕ پتہٕے مےٚ کیازِ کوٚر قتل۔ یہِ فرمو رسول پاک صلی اللہ علیہ وسلم۔ قٲتل آسہِ نہٕ سمجھٲنی، قٲتلس آسہِ نہٕ پتہٕے یہِ کُس پروگرام آ۔ قٲتلس آسہِ نہٕ پتہٕے مےٚ کیازِ کوٚر قتل۔ فرمو بیٚیہِ رسول پاک صلی اللہ علیہ وسلم، ولا مقتول فیما قتل۔ یُس یہِ مارنہٕ یی، أمِس آسہِ نہٕ بِچارس پتہٕے بہٕ کیازِ مورہوس۔ بہٕ آس زدس منٛز تہٕ کیازِ آس؟ یہِ فرمو حضرت رسول پاک۔ یِم حالات آسن کتہِ تام گٔمٕتۍ، سمجھزیو تُہۍ۔ یعنی یِم حالات، یہِ فرمو رسول پاک، ہے، یُس تُہۍ، یہِ آسہِ نا یہِ اقوام یِم آسن، ٲخر زمانٕکۍ یِم اقوام آسن، یِم آسن بظٲہر خٲر سگٲلی ہُنٛد جذبہٕ، دوستی ہُنٛد جذبہٕ، رفاقتُک جذبہٕ، مگر ییٚمہِ ساتہٕ أسۍ وٕچھان آسو، اَتہِ آسہِ نہٕ اندر تہِ کینٛہہ۔ توجہ سان بوٗزِو تُہۍ۔ بادشاہس کٔژِم ووٚن أمۍ وۄنۍ خواب؟ کٔژِم حظ؟ بادشاہ گوٚو زبردست خۄش، بیٚیہِ انعام۔ مالا مال گوٚو بِچارٕ، یہِ اوس اَمہِ کھۄپرِ منٛز درٛامُت۔ یہِ کیٛاہ گوٚو وۄنۍ؟ مگر وۄنۍ آو یہِ اَمی وَتہِ، وۄنۍ بدلٲو نہٕ أمۍ وَتھ۔ ییٚلہِ وۄنۍ أمۍ دیوتہن ووٚننَس، أمۍ سٕنٛدۍ خۄدایَن ووٚننَس، ہے، وۄنۍ کَرتا حساب۔ أمۍ تُج تلوار تہٕ لاریوس پتہٕ۔ دوٚپنَس، محنت کٔر مےٚ، بادشاہ سۭتۍ بٕتھۍ لاگے مےٚ تہٕ ژٕ کُس؟ کیٛاہ ہٮ۪تھ دوریوس؟ دیوتہن بدلوو پنُن نا سُہ وتھ بدلٲوٕن یا کیٛاہ کوٚرُن سُہ، واجہِ منٛز ژاو یہِ پھۄکھ، اتھن پھۄکھ۔ تۄہہِ چھا سمجھ یِوان؟ گوٚوا دوٚیِم خواب؟ مگر وۄنۍ گوٚو منٛزٕ رٮ۪تھ زٕ رٮ۪تھ، مےٚ ترٛیٚیِم خواب وُچھ۔ کٔمۍ؟ آ، بادشاہن ییٚلہِ ترٛیٚیِم خواب، ترٛیٚیمِس خوابس منٛز وُچھ أمۍ پننِسٕے بیڈ روٗمس اویزان اکھ کٹھ اکھ ذبح کٔرِتھ، بڑٕ خوٗبصوٗرت کٹھ۔ ییٚلہِ ہُہ واپس آو وننہٕ نا بیٚیہِ، وۄنۍ چھُ سُہ دِوان ہُمِس، نہ، ژےٚ سۭتۍ چھُ وۄنۍ لفظ، وۄنۍ کرٕ نہٕ بہٕ غلط، وۄنۍ دَوَے نہٕ ژےٚ بہٕ پتہٕ، وۄنۍ بدلاو نہٕ بہٕ وتھ کینٛہہ۔ أمۍ دوٚپنس، پرواے چھُنہٕ کینٛہہ، گژھ۔ تیٚلہِ کیٛاہ فرق روٗز معبوٗدس تہٕ عبدس؟ تی حظ؟ تیٚلہِ کیٛاہ فرق روٗز چٲنِس دیوتہس تہٕ؟ آ، ژےٚ روٗزٕے نہٕ تیٚلہِ فرق کِہیٖنۍ، گژھ وَنُس۔ وۄنۍ چھُ پوٗرٕ امن قٲیِم، اطمینان، سکوٗن۔ وۄنۍ چھُ کٹہٕ سُنٛد سُہ مِزاج، کٹھ چھُ پنُن پان ذبح کرناوان، مگر لُکن چھُ عٲش کرناوان۔ وۄنۍ چھُ امن، وۄنۍ چھُ آشتی، وۄنۍ چھُ سکوٗن، وۄنۍ چھُ راحت۔ بادشاہس آو وننہٕ، ییٚلہِ ہُہ آو نا واپس، یہِ آو، وۄنۍ آو یہِ معٲفی منٛگان منٛگان۔ پننِس دیوتہس ووٚنُن، ترٛیٚشوٕنی کرو حساب، ژٕ رَٹ وۄنۍ زیادٕ، بہٕ رَٹہٕ کمٕے، تِکیازِ چھُ سورُے چونُے۔ دیوتہن ووٚننس، مےٚ نہ چھُنہٕ ضروٗرت کِہیٖنۍ۔ یہِ ہا اوس اکھ امتحان اکھ، بیٚیہِ ٲسٕے اکھ مثال۔ یہِ سماج اوس، تی اوسُکھ ژٕ تہِ۔ گۄڈٕنِچ پھِرِ یُس خواب وُچھ بادشاہن، سماج اوس دُپن دلاس۔ سماجس منٛز ٲس کیٛاہ؟ چاپلوٗسی، دھوکہٕ دہی۔ یۄس یہِ دھوکہٕ دہی تہٕ چاپلوٗسی سماجس منٛز، ژٕ اوسُکھ اَمی سماجُک فرد، ژےٚ کوٚرُتھ مےٚ سۭتۍ تہِ دھوکہٕ، ژےٚ بدلٲوٕتھ۔ دوٚیمہِ وِلہِ ییٚلہِ آکھ ژٕ، مِزاج اوس بدلیومُت، لُکن ٲس جنگ، قتل و غارت گری، خوٗن ریزی۔ تۄہہِ چھا سمجھ یِوان؟ دوٚپنس، ژٕ تہِ آکھ مےٚ تلوار ہٮ۪تھ، کوٚرتھم وار۔ دوٚپنس، وۄنۍ چھُکھ ژٕ ترٛیٚیمہِ پھِرِ مےٚ معٲفی منٛگان، بہٕ حظ آس سورُے ہٮ۪تھ۔ دوٚپنس، دراصل چھُ وٕنکیٚنس سماج امن پسند۔ سماج چھُ وٕنکیٚنس، سماجس منٛز چھُ امن، آشتی، کانٛہہ چھُنہٕ کٲنٛسہِ غلط زاگان کینٛہہ، کانٛہہ چھُنہٕ کٲنٛسہِ بُرٕ وٕچھان کینٛہہ۔ نہ، أسۍ یِمو بیٚیہِ گۄڈٕنِکِس حدیثس پٮ۪ٹھ۔ روایت کُس اوس کران؟ تۄہہِ آوٕ سمجھ کتھ کِنہٕ نہ؟ کتھ آیا سمجھ؟ روایت کُس کران؟ معاذ ابن جبل رضی اللہ تعالیٰ۔ حدیث مبارک کتھ منٛز؟ مسند احمدس منٛز۔ فرمو رسول پاک صلی اللہ علیہ وسلم، فرمووُکھ، ٲخر زمان آسہِ، اقوام آسن، بادشاہ آسن، عمرا آسن، وزرا آسن، تِم یِم اعلان آسن کران برادری ہُنٛد، امنُک، عالمی بھائی چارُک، مگر أنٛدرٕ آسہِ نہٕ تہِ کینٛہہ۔ أنٛدرٕ آسہِ نفرت، أنٛدرٕ آسہِ کدوٗریت، أنٛدرٕ آسہِ حسد، یاد تھٲیزیو، یوٗرپَس منٛز چھُ سانہِ کھۄتہٕ انفراسٹرکچر، چھُنہٕ حظ؟ تَتھ واتوٕ أسۍ؟ ہے، واتوٕ حظ؟ خوٗبصوٗرتی چھےٚ، چھےٚ حظ؟ مگر یُس تَتہِ سیاحت چھِ، یُس تَتہِ ٹوٗرِزم چھُ، تَتھ منٛز چھُنہٕ ایگریشن کینٛہہ، تَتھ منٛز چھُنہٕ ایگریشن۔ تَتھ ہٮ۪کو أسۍ ؤنِتھ، یہِ چھےٚ سسٹینیبل ٹوٗرِزم، سسٹینیبل۔ بیٛاکھ گوٚو، زَن تہِ چھُ ایگریشن، زَن تہِ چھُ فاتحانہٕ غروٗر۔ ہُتھ تہٕ یَتھ گژھِ واریاہ فرق۔ ہُہ چھُ روزوُن، یِم چیٖز چھِنہٕ روزوٕنۍ کینٛہہ، تِکیٛازِ دِل چھِنہٕ ٹھیٖک کینٛہہ، دِلَن منٛز چھَنہٕ صفٲیی کینٛہہ۔ یہِ ناپٲکی چھِ اَسہِ تہِ دِلَن منٛز لَبنہٕ یِوان، یہِ نفرت چھِ اَسہِ تہِ دِلَن منٛز لَبنہٕ یِوان۔ أسۍ تہِ چھِنہٕ اَکھ أکِس سۭتۍ رُت کانٛہہ چاہان کینٛہہ۔ ہتہٕ حظ، تُہنٛز چھَنہٕ مارکیٹَس منٛز کَتھٕے، وۄنۍ کٔرِو تُہۍ سوٗد خٲری ہُنٛد کار، یہِ چھَنہٕ کَتھٕے۔ ییٚتہِ چھُنہٕ مِمبرَس پٮ۪ٹھ أسۍ اَکھ أکِس مُتعلِق رُت کانٛہہ چاہان۔ چھِ حظ کانٛہہ چاہان؟ ہاں؟ مےٚ چھَنہٕ ہُمِس مِمبر وٲلِس سۭتۍ برابری، تٔمِس چھَنہٕ مےٚ سۭتۍ۔ سُہ چھُ أنٛدری مےٚ سۭتۍ نفرت کران، بہٕ چھُس أنٛدری تٔمِس سۭتۍ نفرت کران۔ بظٲہِر چھُ اعلان برادری ہُنٛد، بھایی چارُک، اخوتُک۔ میانیو ٹاٹھیو، وۄنۍ بوٗزِو، معاذ ابن جبل چھُ فرماوان، دَپان، "فقیل یا رسول اللہ"، عرض آو کرنہٕ رسول پاک صلی اللہ علیہ وسلمس، ہے، یہِ کیٛازِ حظ گژھِ، یہِ کیٛازِ گژھِ، یِم حالات کیٛازِ گژھن، حالات کیٛازِ گژھن یِم، یہِ اندر نٮ۪بر کیٛازِ آسہِ؟ فرمو حضرت رسول پاک صلی اللہ علیہ وسلم، "ذلک برغبۃ بعضہم الی بعض ورہبۃ بعضہم الی بعض۔" فرمووُکھ، صرف آسہِ یہِ وجہ خوف تہٕ لالچ۔ کیٛاہ حظ آسہِ؟ خوف تہٕ لالچ۔ یا آسہِ کُنہِ جایہِ خوفہٕ سۭتۍ، یا آسہِ کُنہِ جایہِ لالچہِ سۭتۍ یہِ برادری ہُنٛد اعلان، برادری ہُنٛد نعرٕ۔ اصل آسہِ نہٕ رفاقت کُنی جایہِ، اصل آسہِ نہٕ برادری کُنی جایہِ، بھایی چارہ آسہِ نہٕ کُنی جایہِ۔ یہِ آسہِ حرص، بیٚیہِ آسہِ خوف، ییٚمۍ دُنیاہَس منٛز یہِ صورتحال بنٲومٕژ آسہِ۔ فرماوان حضرت رسول تاجدار۔ ٲخر زمانٕچ اکھ مثالہ کٔر مےٚ تۄہہِ برونٛہہ کنہِ نبی صٲبنہِ فرمانہٕ مُطابق۔ اتھ پٮ۪ٹھ کرو غور و فکر، اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ اللهم صل وسلم على